مُسلمان کِتھ پٲٹھۍ چھِ وٕنکیٚس مارنہٕ یِوان۔ وٕنکیٚس چھُ ٹارگیٹ اکھ، سُہ چھُ مُسلمان۔ اور غٲر مُسلِم چھِ وَنان، ہے، ہر مُسلمان چھُنہٕ دہشت گرد آسان کینٛہہ، مگر یُس تہِ دہشت گرد اوس، سُہ کیٛاہ اوس؟ سُہ اوس مُسلمان۔ ٹارگیٹ چھُ اکھ مُسلمان۔ نہ چھُ اَتہِ شیعہ، نہ چھُ اَتہِ سُنی، نہ چھُ اَتہِ بریلوی، نہ چھُ اَتہِ دیوبندی، نہ چھُ اَتہِ اہل حدیث۔ اَتہِ چھُ اکھ ٹارگیٹ، سُہ چھُ مُسلمان۔ تُہۍ وٕچھِو، یِمن لچھِ بٔدۍ، کرور بٔدۍ خۄداے چھِنہ، تِم چھِ یکجا۔ یِمن اکھ خۄداے چھِ، تِمن چھِ ساسہٕ بٔدۍ فرقہٕ بنیمٕتۍ۔ یہِ فرقہٕ واریت مِٹٲیِو۔ کانٛہہ چھُ مسجد منٛز رفع الیدین کران، أمِس چھِ سٲلِم وۄتھان لٲنہِ۔ کانٛہہ چھُ بدل کانٛہہ مسلہٕ وَنان، أمِس چھِ سُہ چرسیَس چھُنہٕ کٕہٕنۍ گژھان گرٕ، یہِ چھُ چرس چٮ۪وان۔ کانٛہہ چھُ درسگاہَس منٛز گژھان قرآن پرنہِ، أمِس چھِ سٲلِم گژھان شامَس گرٕ، یہِ ڈَلہِ۔ اتحاد اتفاق کٔرِو قٲیِم۔ قرآن چھُ اَسہِ ماہِ رمضان اوس اَسہِ یِہوٚے درس دِوان۔ اتحاد، واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔ تفرق بٲزی مہ کٔرِو۔ یِم چھِ سٲلِم سُنت پیغمبر کریم صلی اللہ علیہ، یِم ٲسۍ اللہ تعالیٰ ہَس ٹٲٹھۍ یِم سُنت، سٲلِم سُنت تھٲیِن زِندٕ۔ اگرے کانٛہہ رفع الیدین چھُ کران، یہِ تہِ چھُ سُنت۔ کانٛہہ کِہیٖنۍ چھُ کران، یہِ تہِ چھُ سُنت۔ یِم ٲسۍ سٲلِم سُنت پیغمبر رحمت صلی اللہ علیہ وسلم۔ خۄدایَس گٔے یِم ییٖتیٛاہ ٹٲٹھۍ، سٲلِم تھٲیِن زِندٕ۔ یَتھ اُمتَس چھِ وٕنکیٚس واللہ، یَتھ چھَنہٕ دُکارِ ہٕنٛز ضروٗرت۔ یَتھ اُمت چھِ وٕنکیٚس کَمِچ؟ سٕژنہِ ہٕنٛز تہٕ پَنداوِ ہٕنٛز ضروٗرت۔ مٮ۪کراز کیٛاہ چھِ کران؟ مٮ۪کراز چھِ ژَٹان۔ سٕژَن تہٕ پَنداو کیٛاہ چھِ کران؟ یہِ چھِ واٹان۔ یَتھ اُمتَس چھِ وٕنکیٚس واٹھ دِنٕچ ضروٗرت۔ یِم چھِ تِم لۄکٕٹۍ لۄکٕٹۍ مسلہٕ، یِمَن پٮ۪ٹھ أسۍ پانہٕ ؤنۍ لڑٲے چھِ تُلان۔ یِم مسلہٕ ترٛٲیِو یَلہٕ، واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔ فرقہٕ پرستی مہ کٔرِو کِہیٖنۍ، أکِس خۄدایَس کُن یِیِو۔ کیٛازِ قرآن تہِ چھُ اَسہِ وَنان، ییٚلہِ تُہۍ غٲر مُسلِمَن دِیِو دعوت، تِمَن ؤنِو، تعالوا الی، یِیِو تَتھ کُن کہِ أسۍ چھِ اللہ تعالیٰ سٕنٛز عبادت کران، تُہۍ تہِ چھِو تٔمۍ سٕے خۄدایَس منٛگان۔ گۄڈٕنٮ۪تھ یِم أسۍ کامن چیٖز پانہٕ ؤنۍ چھِ، أسۍ یِمو گۄڈٕنٮ۪تھ تٔتھۍ کُن۔ گۄڈٕنٮ۪تھٕے چھِ أسۍ، ییٚلہِ أسۍ کٲنٛسہِ سۭتۍ کَتھ کَرو، گۄڈٕنٮ۪تھ چھِ أسۍ اختلافَس پٮ۪ٹھ یِوان۔ تہٕ اللہ تعالیٰ ہَس کُن چھُ دُعا، اللہ تعالیٰ دِنۍ بوزنَس سۭتۍ عمل کَرُن توفیٖق۔ یا اللہ، غازٕ کٮ۪ن مُسلمانَن کَر پَنٕنۍ حفاظت۔ یا اللہ، پَنٕنۍ نُصرت کَرُکھ عطا۔ یا اللہ، پَنُن مدد کَرُکھ عطا۔ یا اللہ، ایران کٮ۪ن مُسلمانَن کَر پَنٕنۍ حفاظت۔ یا اللہ، پَنٕنۍ نُصرت کَرُکھ عطا۔ یا اللہ، پَنٕنۍ فتح کَرُکھ عطا۔ یا اللہ، سٲنِس کارَس کَر وُسعت۔ یا اللہ، سٲنِس رِزقَس کَر برکت۔